یِمن دۄکھ صدر گٔے۔ ذٲکِر چھُ ماسٹر داوود مشہوٗر۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ لایق۔ شوٗرِنۍ چھِ وَنان تَتھ چیٖزَس دُنیاہَس منٛز یُس میچھر چھُ اِنسانَس۔ لطافت، لذیذ تریٖن چیٖز یَتھ وَنان شوٗرِنۍ۔ واریاہَن چیٖزَن منٛز چھُ میچھر آسان، دَپان زَن چھُ شوٗرِنۍ۔ شیٖرِنۍ خۄداوند چھُ میچھر، نہ کینٛہہ چھُنہٕ، کینٛہہ نہ چھُنہٕ۔ کینٛہہ نہ چھُنہٕ۔ کینٛہہ نہ چھُنہٕ۔ چھُ تَس۔ سلام کر رہبر معظم عظیم الشان معظم دفاع حرم، مجاہدین دفاع حرم، بلند کرو۔ یُس مےٚ یہِ بند کوٚر، اَتھ منٛز چھُ ووٚنمُت ذٲکرن، دُنیاہَس منٛز ہیٚکہِ اِنسان پرٛٮ۪تھ چیٖزُک لذت لٔبِتھ۔ یِم ییٚتہِ مےٚ سۭتۍ رفیٖق امام سجاد سٕنٛدۍ عزادار آمٕتۍ چھِ، یِم تہِ اگر پننہِ جایہِ فِکر کرن، ہر چیٖزُک لذت ہٮ۪کَکھ ژٕ وٕچھِتھ۔ ییٚتٮ۪ن چھِ بچہِ، بچہِ، یہِ چھُ شاید پنُن مٲلِس، یُس آسہِ سۭتۍ جُدا گوٚمُت۔ یہِ چھُ اما اکھ لذت، یہِ ہٮ۪کو تۄہہِ تھٲیزیو دھیان، اکھ لذت ہیٚکہِ نہٕ اِنسان توٚتام وٕچھِتھ کِہیٖنۍ، یوٚتام نہٕ تٔمِس تَمِچ دگ۔ یعنی ژےٚ اگر پرٛٮ۪تھ کُنہِ چیٖزُک لذت وٕچھکھ، مگر یوٚتام نہٕ یہِ دگ أمِس اِنسانَس پیٚیہِ، توٚتام چھُنہٕ اَمہِ دَگہِ وَرٲے یہِ لذت محسوٗس کران۔ کِتھ پٲٹھۍ کٔرِو تُہۍ فِکرِ؟ مثلاً کٲنٛسہِ چھُ اولاد مران۔ اللہ تعالیٰ کٔرِن یَتھ قومَس، ییٚمہِ قوم کٮ۪ن جوانَن ہمیشہِ حفاظت۔ کٲنٛسہِ مٲلِس چھُ اولاد مران۔ ییٚلہِ أمِس اولاد مران چھُ، پَتہٕ چھِ أمۍ سٕنٛز علامت وٕچھان، أمِس کوتاہ کوٚر أمۍ چیٖزن اثر۔ لُکھ چھِ أمِس تعزیتس یِوان، مگر تِمن چھُنہٕ سُہ اثر دِلس آسان، یُس أمۍ محسوٗس چھُ آسان۔ بیٚیہِ تمام دُنیاہس منٛز اگر کانٛہہ دود زانہِ، سُہ زانہِ کۄکر دٲدۍ لَگُن۔ أسۍ چھِ وَنان، مگر یۄس دگ امام زین العابدین، واریاہ علماء چھِ وَنان، زانہِ جناب زینب، یہِ چھِ صدا، زانہِ امام زینب۔ وٕچھِو علماء صٲب، خۄدا کٔرِن اَسہِ سٲنِس روزدارن سۭتۍ محشر۔ عربس منٛز چھُ 50، 55 ڈگری گرم آسان۔ اگر عربس منٛز چپٕنۍ تاپس تھاوان نا، وٕنکیٚنس چھِ چپٕنۍ یا بوٗٹھ، پتہٕ دپان 5 منٹ کے بعد بہٕ لاگہٕ کھۄرس، کھۄرس لاگنہٕ وِزے کھسان چٲنِس کھۄرس بس۔ یوٗتاہ چھُ یہِ پلاسٹکُک بوٗٹھ چپٕنۍ آسان توٚت، کوٗتاہ توٚت۔ پتہٕ اگر أمِس ژٕ ونکھ، دٔلیٖل مےٚ کھالہِ یہِ چپٕنۍ بستہٕ، یوٗتاہ اوس تاپن اتھ تَژر ترٛوومُت۔ بہٕ ووٚن دَپان، یہِ زُو، بہٕ کیٛاہ پتہٕ، بہٕ کیٛاہ کرٕ محسوٗس دَگہِ امام زینب؟ کیٛاہ سُستی عالم آسان۔ بہٕ کٔرِو انداز، ییٚلہِ تِم تَتے عربہٕ کہِ تاپہٕ سۭتۍ، تِم وَنان زینب، تیوٗتاہ گرم گژھان۔ یہِ ذاکر وَنان۔ ذاکرن کِتھ پٲٹھۍ ووٚنمُت، کِتھ پٲٹھۍ وَنناو؟ مےٚ چھُ ابتدا پٮ۪ٹھَے باسان، اگر مۄہیب آسہِ، چاکھ ژھٕنہِ پانَس۔ لیکھان دورِ کتھا۔ لیکھان آو۔ لیکھان دورِ کتھا، عبرتا، حسرتا، دورِ کتھا۔ توے دوٚپمو، أسۍ کرو نہٕ محسوٗس۔ ذاکر ما چھِ دورِ کتھا؟ عام انسان کرِ نہٕ محسوٗس۔ اگر کوتاہ تہِ مۄہیب آسہِ، کرِ نہٕ محسوٗس۔ یہِ چیٖز یُس امام زین العابدین وُچھ۔ لیکھان دورِ کتھا۔ مگر ودنس چھُ کم، أچھ ترٛاونس۔ حضرت زہرا چھِ وٕچھان سانٮ۪ن أچھن۔ فاطمہ زہرا چھِ پننٮ۪ن چشمن نظرِ۔ امام سجاد چھُ 70 وُہُر جوان۔ یِم چھِ اتھ گرس منٛز وُنیُک تام مےٚ بوٗزمٕتۍ علماہن نِش، مرثیو منٛز تہِ آمُت، مےٚ لبنہٕ آمُت۔ یِم چھِ زٕ شخصیت خانہ امیر المومنینس منٛز، یِہنٛدِس جنت اور گرن ووت۔ خدا کرنو یتھ مجلس منٛز۔ وارث المومنین تہِ اولاد۔ ببرکت جناب زینب اولاد صالح۔ یِم یتھ منٛز مےٚ سان اولاد، صاحب اولاد، پوترٕ مٲلۍ چھِ۔ جناب زینب کٔرنَکھ دیٖن دُنیا مُشکِلن آسان۔ واریاہ غریٖب کورِ بٲے آسان۔ یِمن نہٕ سہارٕ آسہِ، حضرت زینب کٔرنَکھ مُشکِلن آسان۔ زٕ شخصیت، زٕ عظمت چھِ اتھ گرس منٛز زامژٕ۔ گۄڈٕنِچ زایہِ ام المصائب حضرت زینب۔ اسہِ چھِ بچہِ زٮ۪وان، أسۍ چھِ خوشی کران، مِٹھایہِ بٲگراوان، تہِ چھےٚ خۄدایَن سٕنٛز اولاد۔ مگر ییٚلہِ آیہِ دُنیا حضرت زینب، رسول اکرمن ووٚن، امیر المومنین۔ دوٚیِم عظمت وول شخصیت گوٚو امام زین العابدین۔ ییٚلہِ دُنیا آو، أمۍ سٕنٛدِ نِش تہِ ووت، أمۍ سٕنٛدِ نِش تہِ ووت۔ کیٛازِ ووت؟ گۄڈے پرِ تِمو گرٕ وٲژو مرثی امام زین العابدین۔ توے ذاکر ونان، لیکھان ذاکر دپان، گٔیہِ شاد شاد یس ناو سپنس آزاد۔ گٔیہِ شاد شاد سپنس آزاد۔ گٔیہِ شاد شاد سپنس آزاد یس۔ امام حسین علیہ الصلوۃ والسلامن کٔر أمِس امام سجاد سٕنٛدِ زٮ۪نہٕ وِزٮ۪ن صدقہٕ کہِ طریٖقہٕ، یِتھ پٲٹھۍ صدقہٕ دِوان چھِ أسۍ، خیرات دِوان چھِ أسۍ بچرٕ خٲطرٕ، حفاظت خٲطرٕ، أمۍ کٔرۍ سٲری غلام آزاد گرس منٛز۔ یِم تہِ مۄہنی ٲسۍ، تِم کٔرِن آزاد۔ آزاد کرُن گوٚو، مطلب، اتہِ اوس آسان غلام مٔلۍ ہیوٚتمُت پونٛسن۔ یہِ اوس نہٕ یِتھ پٲٹھۍ یَلہٕ آسان کینٛہہ۔ مٲلکَس نِش اوس یہِ مٔلۍ ہٮ۪تھ آسان، یہِ اوس جٲگیٖر آسان مٲلکَس۔ سٲری کٔرۍ یَلہٕ امام حسین علیہ الصلوۃ والسلام۔ ذٲکِر دَپان، اَتھ گَرَس منٛز ٲس اَکھ کنیٖز، یَس ناو اوس شُرۍ۔ أمِس کیٛاہ ووٚن امام حسین علیہ الصلوۃ والسلامن، گژھ سا، ژےٚ چھُے میون رۄخصت، نیر سا۔ ذٲکِر دَپان، ودان اوس گژھم تلخ تہنٛز دوٗری۔ ناو یا امام شوٗرِ۔ تس نہٕ کانٛہہ قصوٗر۔ دوٗر ترٛاو، ترٛاو سۄ جنتٕچ حوٗر۔ حسین سُنٛد محبت گژھِ نہٕ ترٛاوُن۔ ییٖژاہ ٲس یہِ مُقدس کوٗر، خٲدِم کوٗر، ییٚلہِ بوٗزُن، بہٕ تہِ گٔیَس آزاد۔ حالانکہ آزاد کرنہٕ خٲطرٕ چھُ اِنسانَس واریاہ بٔڑ خوشی گژھان، بہٕ گوس آزاد، بہٕ ترٛووَس یَلہٕ۔ مگر یہِ میٖٹھ پتھر چھےٚ ودان۔ ودان ٲس پانہٕ ییٚمہِ گرٕ سِوا کوٚت گژھٕ میٛانہِ۔ گژھم تلخی تہنٛز دوٗری۔ آیہِ پیش امام حسین، کُلہِ کٔٹِتھ عرض کوٚرُن، آبا، مےٚ چھُ ناو شُرۍ۔ بہٕ کوٚت گژھٕ اگر ژٕ مےٚ گرِ کَرَکھ؟ دوٚپُس، خۄدایا، أمِس بیٖوِ کوٚرُکھ دُعا قبوٗل۔ أمِس گوٚو امام راضی۔ واسطہٕ چھِ أمِسٕے دوستدار کوٗر۔ اَسہِ تہِ کَرُن یِتھٕے دوستدارَن سۭتۍ محشوٗر۔ پروردگارا، أمِس تھٲو پَنُن سایہِ اَتھ پٮ۪ٹھ امام حسین، حضرت زہرا سٕنٛدِ پاس قبرٕ سایہِ سید الشہداء نصیب۔ ییٚلہِ اَمہِ بیٖوِ وَدنَس وٕچھ، تُج آو امام حسین علیہ السلام۔ کیٛازِ چھِ وَدان یہِ بیٖو؟ دوٚپُس، آ، یہِ چھِ استنجا کران، یہِ چھِ استغاثہٕ کران، دَپان چھِ، بہٕ گژھٕ کوٚت؟ اگر مےٚ تُہۍ پننہِ گرِ کٔرِو، بہٕ گژھٕ۔ بوٗز ناو شوٗرِنا۔ اوسُس دَپان، امام زمانو۔ گژھ چھُے میون رۄخصت سٮ۪ٹھاہ جانے چانہِ اَتھ خدمت۔ دوٚپُس، نیر، یُس آزاد کٔرٕکھ۔ ژٕ بوٗز، ژٕ مہ بامبر۔ چٲنِس دوٗر گژھنہٕ سۭتۍ گژھِ نہٕ ژےٚ محبتس کمی، ژٕ روز موجوٗد سون محبت۔ تس رۄخصت چھِ میون۔ اکھ وقت واتہِ، ژٕ کرکھ بیٚیہِ اَسہِ خدمت۔ تس چھِ میون سٮ۪ٹھاہ۔ انسانیت خدمت۔ سُہ تہِ بنہِ اکھ دۄہ۔ خدا کٔرۍتو دُنیاہکٮ۪ن مُشکِلن آسان۔ یتھ گرس منٛز باے آسہِ، بادشاہ آسہِ برونٛٹھ کنہِ۔ عجیب دُنیا، تٔمِس کوٗرِ، تٔمِس بیٖوِ، سُہ تہِ بنہِ اکھ دۄہ۔ أسۍ چھِ وۄنۍ مہمانو آسو خامخواہ۔ بہٕ اوسُس ذٲکِر دَپان، گٔے نیران، گٔے۔ معٲفی دیٖزیو، وقت چھُ کم، بس بہٕ کرٕ مۄختصر۔ سایہِ امام حسینُن یۄس آسہِ، اگر خٲدِم ٲس، امہِ گرٕچ خٲدِم تی، واریاہو ذٲکرو ووٚنمُت، چھُ بوزان، امہِ گرُک ڈُوَن وول چھُ دُنیاہُک بادشاہ بنان۔ یُس اتھ گرس، اتھ دٲیرس منٛز خاک ملہِ، نٮ۪بر نیرِ، چھُ دُنیاہُک سکندر آسان سُہ۔ یہِ ییٚلہِ امہِ گرٕ منٛز درٛاے، وٲژ پننِس شہرس عسقلان۔ امہِ شہرٕکۍ بادشاہن سوٗز خواستگٲری خٲطرٕ أمِس مٲلِس، أمۍ سٕنٛدِس نفر۔ کوٚرُن پننِس نیٚچوِس سۭتۍ عسقلان کِس بادشاہ سٕنٛز خاندارنہِ تَتہِ۔ ذٲکِر دَپان، ییٚلہِ یہِ اَتھ بادشاہ گرس منٛز آیہِ، کوٗر کٔہٕنٛز چھےٚ؟ ٹوس کٔہٕنٛز چھےٚ؟ سیدِ۔ یِہوٚے خوٗبی چھےٚ اہلِ تشیع۔ اہلِ تشیع اگر عرشس پٮ۪ٹھ تہِ واتہِ، دُنیہٕکہِ گُزارٕ رٔنٛگۍ، دُنیہٕکہِ عظمت رٔنٛگۍ، دُنیہٕکہِ طاقتہٕ رٔنٛگۍ، خۄدا دیٖنو عزت عزتہٕ رٔنٛگۍ، مگر أمِس چھُنہٕ یہِ حسین سُنٛد محبت نٮ۪بر نیران۔ اگر کٲنٛسہِ نیرِ، تٔمِس گژھِ احساس گژھُن، پانا بہٕ چھُس کیٛاہ تٔمۍ نجاست استعمال، کیٛاہ تٔمۍ دٔلیٖل چھےٚ۔ اگر کٲنٛسہِ حسین سٕنٛدِس محبتس کمی، یِتھِس بٔڑِس گرس منٛز اَمہِ گرٕچ نۄش بنٕنۍ۔ اندازٕ کٔرۍزیو، حسین سُنٛد یہِ اثر چھُنہٕ اِنسانس یَنہٕ ترٛاوان کینٛہہ۔ ذٲکِر دَپان، خانٛدر گوٚو، اَتھ گرس منٛز اوس عیش و عشرتُک مُقام، مگر أمۍ سٕنٛز طریٖقہٕ کیٛاہ ٲس؟ سۄ ٲس راتھ دۄہ چھکان، بوزناوان مجلسن منٛز۔ ٲس راتھ ییٚمۍ ووٚن مورنہٕ برونٛٹھ، ژٕ ییٚمہِ مورنہٕ برونٛٹھ کوٚر ولایت فقیٖہ ناوٕ پننِس خطبس منٛز یہِ چیٖز اظہار۔ دوٚپُن، یہِ اوس محرمس منٛز أتھی ماتم سرایَن منٛز، یہِ اوس محرمس أتھی جلوٗسس منٛز۔ اَکٕے کَتھ ؤنۍزیو خۄدایَس، باقٕے سوزو خۄدا سورُے۔ کیٛاہ؟ خۄدایا، اَسہِ دِژ امام حسینُن محبت، امام حسین سٕنٛز شخصیت کَرُن سانٮ۪ن سیٖنن منٛز عطا۔ یہِ اوس دعا محرمس منٛز، شاید کٲنٛسہِ آسہِ نہٕ بوٗزمُت۔ مگر زٲکِر چھُ یِہے کَتھ وَنان، دَپان، صُبحن تہِ ٲس منٛگان آسان، خۄدایا، بہٕ کَرٕ، شامَن تہِ ٲس وَنان، بہٕ کَرٕ وٕچھُن پَنُن مولا سیدِ الشہداء علیہ السلام۔ شاید چھِ یہِ زیارت امام حسین یہِ اَتھ چیٖزَس نزدیٖکی کران اِنسانَس، یۄس أسۍ صُبحن شامَن زیارت گرن منٛز چھِ کران۔ مگر زٲکِر وَنان، دعا وہ گوٚو أمِس شیٖرِنۍ قبوٗل، أمِس گوٚو دعا قبوٗل، خۄداے مےٚ کرنٲو زیارت کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ کرناوُن زیارت؟ مےٚ مۄکلٲو وقت۔ نہ، معٲفی دِیِو، مےٚ دِیِو معٲفی۔ مےٚ مۄکلٲو وقت۔ امام حسین چھُ یِم یَتھ منٛز بٮ۪مار آسان، یِمن یَتھ مجلس منٛز نِسان مُشکِل ہٮ۪تھ آمٕتۍ آسان، لیلہٕ کٔنۍ چھِ ودان ودان۔ گٔیہِ زیارت کرنہِ، تۄہہِ چھُو بوٗزمُت، گٔیہِ ییٚلہِ نزدیٖک وٲژ، اَتہِ کوٚرُن أمِس جناب زینبس، حضرت زینب دوٚپُس، کَتہِ چھُ یہِ آقا؟ دوٚپُس، یہِ چھُ گژھان، یہِ کیٛاہ گوٚو، یہِ کیٛاہ؟ حضرت زینبن کوٚرُس، دوٚپُس، یہِ کیٛاہ چھُ یِمو غریٖبن نِش چھُ سوال کوٚرمُت، اَتھ دُکانَس سۄ جاے اگر نصیٖب اوس تہٕ أسۍ کِتھ چھِ غریٖب، سُہ چھُ اَسہِ پروردگار۔ انتظام یِتھِس بادشاہ سٕنٛدِ۔